اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ Dear student, I am teacher Manzoor Ahmed from UPS Andardaji, Zone Mawar, District Kupwara. Today our topic, subject English, fill in the blanks and read the words aloud. بچو، آز پرو أسۍ انگلشس منٛز یِم fill in the blanks and words۔ یعنی یتھ منٛز چھُ نمبر 1 C، پتہٕ چھُ یورٕ پلس، پتہٕ چھُ A، پتہٕ چھُ T، پتہٕ چھُ یورٕ کَنۍ ڈیش ڈیش۔ یعنی یِم کرو أسۍ آز۔ یعنی CAT بنیو یہِ سینٹینس، CAT، cat. یِتھَے کٔنۍ چھُ ڈیش ڈیش، پتہٕ چھُ پلس، پتہٕ A، پتہٕ T، پتہٕ چھُ بیٚیہِ ڈیش ڈیش۔ ییٚتہِ لیکھو أسۍ CAT، بنیو CAT، cat. یِتھَے کٔنۍ چھُ H plus, پتہٕ چھُ ڈیش ڈیش، پتہٕ چھُ بیٚیہِ is equal to, پتہٕ چھُ ڈیش ڈیش۔ H، ییٚتہِ لیکھو E، ییٚتہِ لیکھو N، گوٚو ہِن، یعنی معنی مُرغی۔ یِتھَے کٔنۍ چھُ F plus, پتہٕ چھُ A، پتہٕ چھُ N۔ تہٕ یہِ لیکھو، بناوو اکھ سینٹینس، F، پتہٕ یہِ A، پتہٕ یہِ N، تہٕ بنیو fan, FAN، fan، fan معنی پنکھا۔ یِتھَے کٔنۍ چھُ M، پتہٕ چھُ ییٚتہِ A، پتہٕ چھُ N بنٲیِتھ۔ ییٚتہِ لیکھو أسۍ M، ییٚتہِ لیکھو A، ییٚتہِ لیکھو N، گوٚو MAN، main, main معنی آدمی۔ یِتھَے کٔنۍ چھُ بیٛاکھ P، ییٚتہِ لیکھو أسۍ، یہِ چھُ ڈیش ڈیش، ییٚتہِ چھُ is equal to, ییٚتہِ چھُ بیٚیہِ dash dash, PEN، pain. یِتھَے کٔنۍ چھُ ییٚتہِ ڈیش ڈیش A P، پتہٕ چھُ بیٚیہِ ڈیش ڈیش۔ ییٚتہِ لیکھو أسۍ CAP، cap, ییٚتہِ لیکھو CAP، cap, cap معنی ٹوپی۔ یِتھَے کٔنۍ چھُ M، M A، ییٚتہِ لیکھو أسۍ، ییٚتہِ چھُ M plus, پتہٕ چھُ ڈیش ڈیش، پتہٕ چھُ is equal to, پتہٕ چھُ بیٚیہِ dash dash, MA N، main. ییٚتہِ لیکھو کٹھے MAN، main. یِتھَے کٔنۍ چھُ ییٚتہِ ڈیش ڈیش، پتہٕ چھُ پلس، پتہٕ A، پتہٕ P، پتہٕ بیٚیہِ ڈیش ڈیش۔ ییٚتہِ لیکھو أسۍ TAP، tape, TAP، tape. یِتھَے کٔنۍ چھُ ییٚتہِ بیٛاکھ ژوٗرِم ڈیش ڈیش پلس A Y۔ ییٚتہِ لیکھو أسۍ WAY، way, WAY، way. یِتھَے کٔنۍ چھُ ڈیش ڈیش پلس، پتہٕ ڈیش ڈیش، پتہٕ چھُ بیٚیہِ ڈیش ڈیش۔ ییٚتہِ چھُ HAY، ہے۔ ییٚتہِ لیکھو H A، H تہٕ A، HAY، ہے۔ تہٕ ییٚتہِ چھُ لے لیکھِتھ، LAY، لے۔ ییٚتہِ لیکھو أسۍ LAY، لے۔ یِتھَے کٔنۍ چھُ بیٛاکھ پوٗنٛژِم، ییٚتہِ چھُ J plus G، JU G، jug. ییٚتہِ لیکھو JUG، jug. ییٚتہِ چھُ B dash Y، ییٚتہِ لیکھو O، BOY، boy. ییٚتہِ لیکھو BOY۔ یِتھَے کٔنۍ C dash W، COW، کَو۔ ییٚتہِ لیکھو COW، کَو۔ کَو معنی گٔے گاو۔ تہٕ باقی ہم کل پڑھیں گے۔ شُکریہ۔